ییلی اکھ انسان گۄنہ چھُ کران، امہِ پتہٕ چھُ أمۍ سُنٛد کانفِڈنٹ بڑان، امہِ پتہٕ چھُ أمۍ سُنٛد جذبہٕ بڑان، امہِ پتہٕ چھِ أمِس مضبوٗطی گژھان، سٹرنگتھ گژھان. یہِ چھُ دپان مےٚ کوٚر گۄنہ، مےٚ نے گوٚو کِہینۍ، مےٚ کوٚر گۄنہ، مےٚ نے گوٚو نہٕ امہِ سۭتۍ کِہینۍ. أمِس چھُ حوصلہٕ بڑان، أمِس چھُ قوت گژھان، أمِس چھِ مضبوٗطی گژھان، امہِ پتہٕ چھُ یہِ بیٚیہِ گۄنہ کران. امہِ پتہٕ چھُ دپان ہے مےٚ نے گژھان کِہینۍ، بہٕ چھُس ٹھیٖک، مےٚ نے چھُنہٕ مسلے کانٛہہ، بہٕ چھُس گۄناہ کران، بہٕ چھُس ٹھیٖک. اور ییٚلہِ أمۍ سُنٛد یہِ حوصلہٕ چھُ بڑان، ییٚلہِ یہِ مضبوٗط چھُ گژھان، ییٚلہِ أمِس قوت چھُ گژھان، اور نٔتیٖجہٕ چھُ نیران بَڑِ کھۄتہٕ بٔڑۍ گۄناہ، تٔمِس چھُنہٕ پتہٕ سُہ گۄناہ باسان، کیازِ بُنیٲدی چھُ گۄنہُک تصوُر تٔمِس ختم آسان گوٚمُت. تٔمِس چھُ آسان گۄنہُک تصوُر ختم گوٚمُت، بَڑِ کھۄتہٕ بوٚڑ گۄناہ کٔرۍ تَن پَتہٕ سُہ، تٔمِس چھُنہٕ باسان پَتہٕ بَڑِ کھۄتہٕ بوٚڑ گۄناہ کِہینۍ. ژٕ چھُکھا دَپان یہِ چھُ کٲفِر تہٕ وَلہٕ أمۍ سُنٛد مال کھٮ۪مہٕ؟ ژٕ چھُکھا دَپان یہِ چھُ کٲفِر تہٕ أمِس سَتاو، أمِس دِم تکلیٖف؟ اگر ژےٚ ناحق کٲنٛسہِ کٲفرَس تکلیٖف دیُت، یُس مظلوٗم ییٚمِس پٮ۪ٹھ ژےٚ ظُلم کوٚرُتھ، اگر سُہ تہِ ژےٚ بد دعا کَرِ، اَتھ چھَنہٕ کَتھٕے. اگر ژےٚ مومِن کانٛہہ بد دعا کَرِ، مُسلمان کَرِ بد دعا، السلام علیکم ورحمۃ اللہ وبرکاتہ. الحمد للہ رب العالمین، الرحمن الرحیم، مالک یوم الدین، احمده تعالی واشکره، الف بین قلوب المؤمنین وجعلهم إخوة متحابين متراحمين على الخير متعاونين وفي سبيل الفضائل متكاتفين لألسنتهم وجوارحهم حافظين وعلى الغيبة والبهتان مبتعدين وللفحش والزور مجتنبين وعن أعراض إخوانهم ذابين ومدافئين. أشهد أن لا إله إلا الله وحده لا شريك له، الملك الحق المبين، هو المرجع سبحانه وتعالى لصلاح أمور الدنيا والدين، وأشهد أن محمدًا عبده ورسوله الصادق الأمين خاتم الأنبياء والمرسلين وإمام المتقين وسيد ولد آدم أجمعين، صلى الله وبارك عليه وعلى آله الطاهرين الطيبين وصحبه الغر الميامين ومن اقتفى أثره ودعا بدعوته إلى يوم الدين. أما بعد، فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار. قال الله تعالى في كلامه المجيد والفرقان الحميد بعد أعوذ بالله من الشيطان الرجيم: يا أيها الذين آمنوا اجتنبوا كثيرا من الظن إن بعض الظن إثم ولا تجسسوا ولا يغتب بعضكم بعضا أيحب أحدكم أن يأكل لحم أخيه ميتا فكرهتموه. عن أبي هريرة رضي الله تعالى عنه
أن رسول الله صلى الله عليه وسلم قال أتدرون من المفلس؟ قالوا المفلس فينا من لا درهم له ولا متاع. فقال إن المفلس من أمتي يأتي يوم القيامة بصلاة وصيام وزكاة، ويأتي قد شتم هذا وقذف هذا، فيؤتى هذا من حسناته وهذا من حسناته، فإن فنيت حسناته قبل أن يقضى ما عليه أكذ من خطاياهم فطرحت عليه ثم طرح في النار. رواه مسلم. قال الله تعالى إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل على محمد وعلى آل محمد كما باركت على إبراهيم وعلى إبراهيم إنك حميد مجيد. اللهم جل القرآن العظيم ربي قلوبنا، اللهم نوّر قلوبنا، اللهم نوّر قبورنا، اللهم يسر أمورنا. ربنا هب لنا من أزواجنا وذرياتنا قرة أعين وجعلنا للمتقين إماما. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي. سبحانك لا علم لنا إلا ما علمتنا إنك أنت الأليم الحكيم. يا أكرم الأكرمين، يا أرحم الراحمين، يا حي يا قيوم. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. تمام قسمك حمد و ثناء، تقديس، تحليل، تكبيرات، تسبيحات رب ذو الجلال خطر يمس رب العالمين سن خالقاس نسندر مالكاس نسندر تدبير کرنا سندر کائناتک نظام چلاونا سندر الوهیت سندر معبود برحق آسنا سندر عبادات اندر بندگی اندر مقدس ناونت صفات اندر کا شریک بے شمار درودنت سلامن حض بارش نبی اقدس صادق المصدوق محمد عربی صلی اللہ علیہ وسلم خطر یم اللہ تعالی رحمت للعالمین بنت مبعوث کر درود سلام پت یت پور وقار تو روح پرور مجلس خطر یوس میں خطر موضوع چننا آؤں سچو اصلاح معاشرہ اور یہ چھو انتہائی اہم موضوع ایک طرف چھو یہ انتہائی اہم موضوع اور بے طرف چھوئی واریہ زیادہ طویل اش وچان کہ معاشرے کس کات حصص پیٹھ کارا وہ اس کات یم سیتن اس پانن سماج پانن سوسائٹی پانن ماحول حکون آلودگی نشن بچویتن اگر اس مختصرن گوڑ امیوک مانا زاننش کوشش کرو اصلاح کات چھ ونان اصلاح چھ ونان
درست کارنس یتی بگار آسی یتی فساد آسی پھلیومت یتی منکرات آسن تت فسادس تمن منکراتن یا تمن گنہن تمن علاج کرن تیون حل ونن تم کت پون ہکو اس تم مسئلہ حل کرت سماجس من کت پون ہکو تم منکر دور کرت سماجس من کت پون ہکو اس فساد دور کرت سماجس من یم عمل شریعت مخالف آسن تم کت پون ہکو اس درست کرت کتات کت پون ہکو اس علاج ذکر کرت علاج بیان کرت یس تمن خاطر اس علاج ونو یس تمن خاطر اس دوسترگی ہن تم ضوابط ذکر کرو تا چیز اس ونان اصلاح کرن اور یلس معاشر وچو معاشر کت چھ ونان معاشر چھ ونان ملت جلت روزنس یکوٹے روزنسن اور یس یکوٹے روزن چھو یہ سن مجبوری اک انسان ہیکہ نہ تنہا زندگی بسر کرت کے اور بلکہ فرموک نبی اکرم صلی اللہ علیہ وسلم کر بیان فرموک لا رہبانیت فی الدین فرموک دین اس من چھن رہبانیت کے کا انسان نیرہا یہ سماج یہ سوسائٹی ترایہ ایتی تھی اور یہ نیرہا یہ کریا الگ تھلگ زندگی بسر کرنے کوشش مگر اسلام کور ات چیز اس منع اچھو یت سماج اس مز روزن اچھو یت سوسائٹی مز روزن اچھو پنن زندگی لمحات یت سماج اس مز یت سوسائٹی مز بسر کرن ون اگر یہ سماج بر سماج اس اگر اس سماج اس من منکرات اس اگر اس سماج اس اندر بے حیائی تو بد کرداری اس اگر اس سماج اس من الہاد اس امی سماج اثرات چھ مرتب گسان یہ منتقل گسان اور یہ بستی یہ علاقہ چھ آلود گسان یل ات بستی مز منکرات آسن نبی اکرم صلی اللہ علیہ وسلم تمو چھ ات کنتن اشارت کرمتن فرماون عن ابی موسیٰ الاشعری رضی اللہ تعالی عنہ ان النبی صلی اللہ علیہ وسلم قال ابو موسیٰ الاشعری رضی اللہ تعالی عنہ چ حدیث مبارک کراوی فرماون فرمو نبی اکرم صلی اللہ علیہ وسلم فرمو مثل الجلیس الصالح والسوء کحامل المسک و نافخ الکیری
فرماون نبي اكرم صلى الله عليه وسلم فرماون صالح انسان سو صحبت اختيار کرن صالح انسان اس نش بيهون رتن لوکن من بيهون رتن لوکن من پن زندگی بسر کرن فرموك امك مثال حاسا چو يتسيش يلقى انسان كاسي اطر فروشش تج بهوانش يس اطر كنن والو اسي يس اطر كنن والو تج بهي اور اتي لاري امسن اطري اور يس كاسي خارس نش بهي يس ششتر اسد كارن اسي يوس سشتر اسد کام آس کرن يوس نار اس پیٹ پانن سشتر چو گرم کرن پات چو مختلف چیز بناون اور آتس چو ممکن آتے کان تیمبر وچت یہ کہ آتس بیہون والس پلمن لڑت گوڑ تھیو تا یہ کت یاد کھار کم چن منا یہ عظیم کام یس حلال طریق کر مگر یہ مثال یون دن یم ساتن اکس کارس نش انسان بیائی ممکن چھو ات ہیکی تیمبر وچت سہ ہیک ام سندین پلون لڑت چھ نبی اکرم صلی اللہ علیہ وسلم مثال کرن پیش گو یلی کن سماجو کنی سوسائٹی ہن ماحول چھ آلود گسن اور امیک اثرات امیک ایفیکٹ پت چھ باقین پیٹھ تہ پیوان اور توے چھ اسہ ضرورت اسہ چھ پنن سماج بہتر کرن اسہ چھ پنن سوسائٹی بہتر کرن اور پنن سماج بہتر کرن خاطر پن سوسائٹی بہتر کرن خاطر چھ ضرورت امس انسانس خاطر گوڑ چھ امس شروعات کرن فرد ست پیٹھن نفرت آو سماجس علاج کرن پانس چھس نہ علاجی نفرت درآو سوسائٹی بدلاون پان چھن ہدایتس پیٹھ کینہہ نفرت داو لوکن دین چ دعوت دین پان چھو حقیقی تو صحیح علم نشن دور امی قسم کے انسان پھولائی فسادی امی قسم کس انسان سن سوچ ہے کہ نہ سوسائٹی تو سماج بہتر گچت کے سماج علاج کرن خاطر یم سوتن ابتدا کرے یہ کرے ابتدا فرد سن سوتن فرد دپت گو گوڑ کرے پانس علاج ہم ساتن نبی اکرم صلی اللہ علیہ وسلم حکم آو معصوم من الخطا نبی کریم صلی اللہ علیہ وسلم کر بیان انا سید ولد آدم نبی کریم صلی اللہ علیہ وسلم چھ آدم علیہ الصلوۃ والسلام سنن تمام اولادن زٹ مگر امی باوجود تی نبی اکرم صلی اللہ علیہ وسلم اس بیان یون کرن یا ایھا الذین آمنو اے ایمان میتو لوکو گورنے تو اس ایمان ان نبی اکرم صلی اللہ علیہ وسلم یہ تکیا نازل اس گسن گوڑو اس تات پر ایمان انا نبی اکرم صلی اللہ علیہ وسلم یا ایوہ الذین آمنو اے ایمان انمی تو لوکو قو انفسکم و اہلیکم نارا فرمو قو انفسکم گوڑ بچوئیو تو ای پانن پان گوڑ کریو تو ای شروعات پانن پان پیٹھن گوڑ چھو تہ پنن پان نار نش بچاون
گوگرچ تربیت شروعات یس گژھن چھ سچ گژھان انسانس پانس پٹھ یل اکھ انسان گڑ پانس تربیت کر پانس علاج کر اور یمس رغبت آس یمس چاہت آس بہ گوس بہتر بن بہ گوس رت بن اور تمس انسانس رب ذوالجلال پتہ حمایت کرن یس شخص حق کی تلاش خاطر نیران چھ اور رب ذوالجلال عظیم نعمت انسانس عطا کرم سچ فطرت ہم سزن یم ساتن تے اک انسان حق کس تلاش اس من نیران چھ اور یس انسانس رب ذوالجلال فطرت چھ دتمتن اور یہ فطرت چھ امس مائل کرن حقس کنتن یم ساتن اکس انسانس رغبت چھ آسن چاہت آسن کہ مے گوس حقس تو باطلس درمیان فرق گھن اور یم ساتن یہ حقس تو باطلس پان ون مقارن چھ کرن ام سز فطرت چھ امس مائل کرن حقس کنتن توے چھ ضرورت یل تو سماج چھ بدلاؤن یل تو پنس سماجس پنس ماحولس علاج چھو کرن تیل چھو پرت اکس فردس گوڑ پنس پانس علاج کرن پنن پان بہتر کرن خاطر کوشش کرن پنن پان بہتر بناون خاطر محنت کرن مشقت کرن تم وسائل ثارن یمو وسائلو ہن ذریعہ یہ بہتر بن تمن لوکن سے تعلق جوڑن یم لوک تمس بہتری مز مدد ہکن کرتن پنن پان مسجد سے جوڑن پنن پان درسگان سے جوڑن پنن پان علماء سے جوڑن پنن پان صالحین سے جوڑن یم تمس بار بار مدد کرن تعاون کرن کت چیزس مزن کہ انسان ہے کہ بہتر انسان بنتن واللہ واللہ کتہ تم رت گھر کتہ تم بہترین خاندان تم سکون وال خاندان تم اطمینان وال خاندان مگر چوک گئی بچ دراو بچس آئی نظر تھونے بچ کمس ست پکن بچ سن تعلقات کمس ست چھ مل کر لاپرواہی رت انسان اس مول اس نیک مول اس صالح مول سن تعلق اس مسجد ست مول سن تعلق اس علمان ست مول سن تعلق اس درسگان ست مگر بچ سندس معاملس مز کرن لاپرواہی بچس تھون نظر ام سند تعلقات کمن سچ ام سند وتھن بہن کمن سچ اور ام سند تعلقات بنے تمن انسان سچ یم نش کس لانتس مز مبتلا اس گمتن گڑ کورک ابتدا کمی کمی اور یہ گھس یاد تھون بڑے گنوک چھ انسان ڈائریکٹ مرتکب گسان کی یل اخ انسان بڑے گنوک مرتکب چھ گسان گڑ چھ سو لکٹن گنہان مز مبتلا سپدان نبی اکرم صلی اللہ علیہ وسلم اس بیان کورمت بڑے سو گناہس نش بچن خاطر ژ بچ تمن لکٹن گنہن نش تہ یم لکٹ گناہ چا وسیل بنے بڑے گناہ خاطر فرمو نا نبی اکرم صلی اللہ علیہ وسلم العینان تزنیان فرموک اس تہ چھ بے حیائی کران اس کت پن چھ بے حیائی کران گڑ چھ ابتدا انسان کران اچھو ست یہ چھ بے حیائی وچھن اور ام پتن چھ امسن جذبہ بڑھان
گناہ چھ گناہ اس کن مائل کرن یل اک انسان گناہ چھ کرن ایم پت چھ ایم سن کانفیڈنٹ بڑن ایم پت چھ ایم سن جذبہ بڑن ایم پت چھ ایمس مضبوطی گسن سٹرنگت گسن یہ چھ دپن مے کور گناہ مے نہیں گو کہین مے کور گناہ مے نہیں گو نہ ایم سیتن کہین ایمس چھ حوصلہ بڑن ایمس چھ قوت گسن ایمس چھ مضبوطی گسن ایم پت چھ بیئی گناہ کرن ایم پت دپن ہے مے نہیں گسن کہین بہ چھس ٹھیک مے نہیں چھ مسئلہ کا بہ گناہ کرن مے چھ بہ چھس ٹھیک اور یل ایمس سن یہ حوصلہ چھ بڑھان یل یہ مضبوط چھ گسن یل ایمس قوت چھ گسن اور نتیجہ چھ نیرا بڑی کھوتہ بڑی گناہ تمس چھ پتہ سہ گناہ باسان کیاز بنیادی چھ گناہ تصور تمس ختم آسان گومت تمس آسان گناہ تصور ختم گومت بڑی کھوت بڑ گناہ کرتن پتہ سہ تمس چھ باسان پتہ بڑی کھوت بڑ گناہ کہین کیاز فرمو نبی اکرم صلی اللہ علیہ وسلم فرموک یل بند گناہ چھ کرن اک گناہ کرن سہ چھ ایم سندس دلس اک سیاہ داغ لگن یل بیا گناہ چھ کرن بیئی چھ ایم سندس دلس سیاہ داغ لگن بیئی چھ گناہ کرن اک وقت چھ واتان ایم سند یہ دل چھ پتہ سیاہ گژھان ایم سندس دلس چھ پردہ بیہوان ایم سندس دلس چھ گناہ تصور ختم گژھان اور یتھے پن چھ سن جوان سانن جوانن یم ساتن تم تس صحبت چھ اختیار کرن یم سات تم تمن تم ساتھی پنن چھ بناون تمن لوکن صحبت چھ اختیار کرن یمن ہن تربیت چھن صحیح آسان کی بوسس بیان کران کہ یل امس بچس پیٹھن گڈ چھ امس وانان چھ سگریٹ داما ات چھن پروائی سگریٹ چھن پروائی کی دپان چھ چھ سگریٹ داما چوان چھ کرناون چھ سگریٹ پیٹھن شروع امس وانان دپان چھ زین نہ مسئلہ کت چھ اس کت چھ اللہ تعالی کر رحم اس کت چھ چارس چاون وے سگریٹ داما چمو اور یتھے یم سگریٹ پر ابتدا چھ گسا ایم پتہ چھ امس وار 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 چھ برابر سوئی تصور یم لکچہ لکچہ یم ہلی چھ نا یمو لکچو ہلیو سۭتۍ چھ اسہ کم زالان پتہ بجہ ہلی پتہ چھ بجہ ہلی تہ پتہ یم ژٕ بٔڑۍ بٔڑۍ مٔنۍ تہ اگر پتہ تراون چھ تم تہ چھ دزان کرکھ امس شروعات اور یس کشیر مز اوس نا سہ اوس نہ سگریٹ اوس نہ بوڑ چیلنج اسہ نش اگرچہ تمہ سی ابتدا چھ گژھان چرس اوس نہ اسہ بوڑ چیلنج کی اور یتھے پنتھ شراب اوس نہ اسہ بوڑ چیلنج کی ونکنس یس اسہ ساری کھوت بوڑ چیلنج چھ سہ چھ نشیلی انجکشن اللہ تعالیٰ بچائن یتھ جماعتس اللہ تعالیٰ کرن سانن اولادن رٲچھ رب العالمین بچائن امہ بڑِ لانتہ نش یس یہ انجکشن چھ اگر کان چرس اوس نہ چوان مشک اوس کم سے کم مالس یوان ماجہ تم اس روک تھام کران کان اوس وچھان دپان اوس ہے یہ اوس بچہ چوان چرس پتہ اوس لگان شراب اوس چوان کان بدبو اوس یوان مشک اوس یوان اور اور کان اوس وانا ام سندس مالس ام سند ماجہ ہے یہ بچہ ہسا ام ہسا چوئی شراب مگر یس یہ نشیلی انجکشن چھ باتھ رومس مز کورن انجکشن بیس لگن نہ پتہ ہوئی بیس لگ نہ پتہ ہوئی مالس لگ نہ پتہ ہوئی اور کتیا تم رت گھر تباہ تو برباد سکون ختم اطمینان ختم اور یس یہ نشیلی انجکشن یس ونکن کس زمانس اندر سانس موجودہ دورس مز ونکن پھہلن چھ ام سۭتۍ چھ گھرن ہند گھرے وجاڑ گژھان ام سۭتۍ چھ گھرن ہند گھرے تباہ گژھان برباد گژھان کیازِ یہ چھ سہ چیز اگر تمس موج پیٚیہِ مارٕنۍ یتھ پٲٹھۍ تۄہہِ وٕچھو اگر تمس مول پیٚیہِ مارُن دوست پیٚیہِ مارُن سٲتھی پیٚیہِ مارُن تمس گژھِ انجکشن واتُن یہِ چھُ تیوٗتاہ زہر یُس سانٮ۪ن جوانن اندر وٕنکٮ۪ن پھہلاونہٕ چھُ یِوان یُس سانٮ۪ن جوانن اندر پھہلاونہٕ چھُ یِوان اور تِم انسان تہِ بوٗزِن
یم اتاون چکارن یم سبب چبانن یم اتمز مالی ماونا چکارن یهند زری یم چیز واتن چی اور تم وچن یہ زندگی کتا چس تم وچن کہ امیک بدل کیا استعمال الجزاء من جنس العمل یس عمل کرکنا امیک بدل مل سو چک چون سکون کت پن گس خاتم یس میڈیکل دوا کس ناوس پہ نوجوان ہن زندگی تباہ چکران امی ذریعہ پہ یہ کھین یہ رزق پنس عیالس کھانا تھی وچو تمہ گھر سکون کس پہ کر رب العالمین تباہ تمہ گھر سکون کس پہ گھس برباد یہ گھس یاد تھون یل اس کا بی سندس شیشہ محلس لگائے نا کن تمس گھس یاد آسن مے تہ ما چھ گھر شیشہ محل مے تہ ما چھ گھر اولاد مے تہ ما چھ گھر بچی یمس خاطر بہ یم چیز کران چھس کتیہ تب کر گئی تباہ کتیہ گھر گئی برباد کتیہ گھر گئی وجان یہ کو بوڑ چیلنج اک اور امس بچس یم گڑ ابتدا لکٹو لکٹو چیزوں سے کران دپان چس دیوان چس دام کن سات کران چس انجیکشن آکے کیچن پرواہ یل انجیکشن کورہس نا ام پت گئی مالی پرابلم تو چھو پیڈلر کس پونچ بنن یہ کنن وول کس پونچ بنن اکہ طرف چھو یہ بنن گڈ چن وول اکہ طرف چھو ونانی انجیکشن کرن وول اور دویم طرف چھو پات یہ کنن وول بنن دپن چھو چکن یہ پھلانس پھلن چکن یہ اور چمیلی یوتا منافع چمیلی یوتا نفع چھکہ یوتا نفع ام نشن حاصل کرتن یہ امس لالچ دن کورن نا انجیکشن ام پہ بیا ضرورت بیا کور ون پوسے ون مال یہ امس وان دپان چھس ون کر چم بن سپلائر چر سپلائی چن بیس اور اخ میلی ٹے پانس تی کرک بی سن زندگی تہ تباہ یتھے پن چھ یہ جوان مز پھہل اوتر بوز مے سائیکالجی پڑھنا وول اس سائیکالجی پڑھنا وول آس تمس آسان بہیویئرس پہ نظر اس سائیکالجی پڑھنا اور تم سن بچہ اس کوچنگ کران کوچنگ اس کران اور مالس اس پور یقین یعنی اس سائیکالجی پڑھنا وول تمس بہیویئرس پہ نظر آسان اور سہ قسم ہائت ون میون بچہ کر اس غلطی کی تم سندس بچس زری گمت انجیکشن کران اس کو پتا ہی نہیں تھا تمس اس دون ورین پتہ کمس عام نفر چھ سائیکالجی پڑھنا اور سائیکالجی پڑھنا ولس لج پتہ پنس سماجس اس علاج کر سماج اس بہتر بناون سماج بہتر بناون خاطر پن پان پہ کرو شروعات ابتدا کرو پن پان پہ یل نا پن پان بدلو نا مول ونان دپان ہے بچہ حس ونان اپز بچہ حس ونان اپز یل مالس تم سی وچ کارنام مول تی ونان اپز بچہ کت ون پوز بچس چھن تیوت امس چھ تیوت یوتھ ث زبان پرن تیوت امس زبان ونکن یوتھ ٹھے امس بروٹ کن تم ایکٹیوٹی کر تم کام کر چھ بچہ وچان تو بچہ ہچان بچہ سن یس تعلیم یس ایجوکیشن یہ امس ام ست ملان یہ مول موج کران یہ تی کران یہ زیادہ تی چیز تم چیز ہچان راتھی اوسس بہتی پنسے ات رام باغس اندر دوبک تہ یہ بچی تہندس درسگاہس من پہ لکٹ بچی دہ درسگاہس من پران مگر یہ سخت اپز ونان یہ ونان سخت اپز اور تمس تم پلو سون
تہدی مول کور پندہائے لٹ اپوز بہ ون کمس سن سہ گھ زیادہ پہم اگر بہ ون کمس سن پندہائے لٹ کور تم اپوز اور رات تم اللہ میں ونان رات دپان یہ بچی ونان اپوز مس چکت لٹ ونت چکت لٹ ونت یم نفرن پندہائے لٹ پان ون اپوز اور تم سز بچی کیا ہچ یوتن تام نڑ اپوز ون نش رکن توتس تامت کت بچن بچہ اپوز ون نش یہ تربیت لگان گڑ تربیت ضرورت سہ گڑ اکس انسانس پانس ون اور یل فرد کرنا پانس تربیت اور یہ گھس یاد تون فردس آسان اخ جنون یل تمس واقع آسنا مقصد غرض کہ مے گھس تربیت گھن بہ گھس بہتر بن مے گھ زبان غلط گھن استعمال کی مین زبان گھس نس نقصان واتن یل سہ پان زبان راج کر پتہ گھس نظر تون ام سند بچن پہ کت روت اثر پی یہ اکہ طرف گڑ فردس کریں تربیت تم پہ اس معاشر بنان ام پہ یہ معاشر اس تعمیر گھن اس یہ سوسائٹی تعمیر گھن ام خاطر دویم پہلو ازدواجی زندگی بٲژن دون ہن زندگی گۄڈنیتھے امس مردس یمس یہ تربیت آس یم پنس پانس تربیت آس کرمژن تمس خاطر ضرورت سہ کر بہترین گھر واجن ہن یعنی اختیار تاکہ پگہ اکھ ماحول تعمیر کرن بچس چھنا تربیت کرن بچس تربیت کرن خاطر امس خاطر گڑ بہترین موج چن چن ضرورت یوتس تامت امس بچس ٹھے بہترین موج امس خاطر چنمت آستن توتس تامت چھن ممکن کہ ٹھے ہیک بچس رز تربیت کرتھ بچہ سنز تربیت ابتدا گھن ام سن بچہ سن موج ہے گڑ رز چن سہ گالح آ گھ نیک اور دویم پہلو یس سماج تو سوسائٹی بہتر بناون کہ بوژن دون یم گھن پان ون آن بہتر یم گھن اکس اخ عزت کرن ول یم گھن اکس اخ دینی تربیت کرن یم گھن اکس اخ مدد کرن تعاون کرن خارچن کامین مز رچن کامین مز اور یہ گھس امس خاندارن ہند رشتہ تہ جوڑن کت ست درسگاہ ست مسجدن ست مسجدن ست درسگاہن ست پان اخ مسجد پانس چھ سہ نماز پرن مگر خاندارن ونت نا زانہ خاندارن تم صرف ٹھیک بت رن ٹھے چائے بناون ٹھے بچہ کڑن سکول بس یہ کم دین دینس سنتن سا نماز پڑتن سا تب سے تعلق ثت کر پگہ توقعات اخ بہترین سماج گھس تعمیر گھن ثت کر توقعات مے گھ سہ گھر بن یت گھرس من سکون آس یت گھرس من اطمینان آس کاز اس فیملی اف انسٹیوشن اس بنان سہ گھر واجن ست بن یل نمس گھر واجن تربیت ہی کرت گو یل پانس کر تربیت تیل ٹھے ذمہ داری ٹھیک پنہ گھر واجن تربیت کر امس خاطر سہ ماحول تیار کر ماحولس من ام سز تربیت گھ اور ام پتن چھو یہ بٲژن دون ہند رشتہ پتہ ام پتہ سوز رب ذوالجلال یمن اولاد اتھ من آسن اولاد اور تمن اولادن ہن تربیت گھ تیل یل یمن پانس دونونی بٲژن تربیت آس یل یمن دون بٲژن گڑ پانس تربیت آس تیل چھو ممکن کہ یہندین بچن ہسا گھ رچ تربیت ام پتہ یمن بچن ہند رشتہ جوڑن درسگاہن ست
یمن بچن ہند رشتہ چھ جوڑن علماء اعظامن سۭتۍ، یمن بچن ہند رشتہ چھ جوڑن مسجد سۭتۍ، یمن بچن ہند رشتہ چھ تمن انسانن سۭتۍ جوڑن، تمن انسانن سۭتۍ تمن بچن سۭتۍ جوڑن یمن بچن رز تربیت آسہِ. سۄ چھِ مٲلِس ماجہِ ذمہ دٲری، یہِ چھُ مٲلِس ماجہِ، یہِ بچہِ تہٕ بچی یہِ چھِ امانت تٔمِس نِش. اور اگر سُہ اتھ امانتس خیانت چھُ کران، اللہ سبحانہ و تعالیٰ نِش چھُ پگہہ سُہ جواب دِوان. گۄڈٕ آز کیٛازِ چھُکھ ژٕ پچھتاوان فلٲنۍ بچی کٔر غلطی، آز کیٛازِ چھُکھ ژٕ پچھتاوان فلٲنۍ بچی چھِ ونان ہے مےٚ نہ سا مٲلِس سۭتۍ تعلقاتٕے، آز کیٛازِ چھُکھ ژٕ پچھتاوان؟ ژےٚ کَریتھ أمِس بچی تربیت؟ ژےٚ ٲس تٔمِس درس گٔج وتھ ہٲمٕژ؟ ژےٚ ٲس تٔمِس قۄرانس کُن، یُس قۄران تمامن چھُ تربیت کران، یُس تمام دادٮ۪ن ہُنٛد علاج چھُ، یُس تمام دادٮ۪ن دوا چھُ، ژےٚ اوس تہٕ قۄران سۭتۍ أمِس بچی علاج کوٚرمُت؟ قۄرانٕچ تربیت ٲس، سُنتٕچ تربیت ٲس، تہٕ أمِس اوس تہٕ اکھ بہتریٖن ماحول ژےٚ فراہم کوٚرمُت؟ آز چھُکھ ژٕ وۄنۍ پچھتاوان. ییٚلہِ کلہٕ پٮ۪ٹھ چھُنہ سہلاب گژھان، ژےٚ چلی نہٕ پتہٕ کِہینۍ، اکھ کُچھ نہٕ یہِ کر سکتے، ژٕ ہیٚکیکھ نہٕ پتہٕ کِہینۍ کٔرِتھ، ژٕ کۭژاہ تہِ پتہٕ بارو دِکھ، ہے غلط گوٚو، غلط گژھِ ییٚلہِ ژےٚ تربیتس منٛز چوک آسہِ. اگر تۄہہِ بہتریٖن گرٕ چھُو تعمیٖر کرُن، بہتریٖن سماج چھُو تعمیٖر کرُن، اگر تۄہہِ بہتریٖن ماحول چھُو یژھان بناوُن، تیٚلہِ چھِ اَسہِ ضروٗرت أسۍ کرو بہتریٖن گرٕ تعمیٖر گۄڈٕ، پنٛنہِ پٮ۪ٹھ کرو شروٗع، گرٕ واجنہِ کرو تربیت، اور اَمہِ پتہٕ بچن کرو تربیت، اور یِمے بچہِ یِہے فیملی یِمن چھِ پتہٕ تمہِ پتہٕ چھِ یِمن تہِ نِکاح سپدان، یِمن تہِ بچہٕ آسان پتہٕ، اور یہِ چھُ پتہٕ اکھ بٔڑ بارٕ اکھ سوسایٹی بنان. یِتھے پٲٹھۍ چھُ اکھ سماج تعمیٖر گژھان، اور یہِ سماج گژھِ اکھ بہتریٖن سماج تیار. اور وۄنۍ یتھ سوسایٹی چھِ، یتھ سماجس یِم بُرٲیی چھِ، اور ساروی کھۄتہٕ بٔڑ بُرٲے چھِ سۄ چھِ عقیٖدٕچ بُرٲے. ییٚلہِ نہٕ عقیٖد آسہِ بہتر کِہینۍ، عقیٖدس چھُ گۄڈٕ علاج کرُن. لُکھ کیازِ چھِ مُنحرِف گژھان؟ بچہٕ سٲنۍ کیازِ چھِ وٕنکیٚنس کالجن منٛز الحادس منٛز گژھان؟ وٕنکیٚن چھُ کالجس منٛز تِم چیٖز یِوان پرناونہٕ ییٚمہِ سۭتۍ سٲنۍ بچہٕ الحادٕکۍ شِکار چھِ گژھان، یِم رۄبہٕ سٕنٛدِس وجوٗد سۭتۍ چھِ اِنکار کران. أسۍ ٲسۍ نہ لۄکٹٮ۪ن بچن یۄس کِتاب ٲس یِوان پرناونہٕ، تِمن اوس یِوان وننہٕ یُس ہسا یہِ بچہٕ چھُ، یُس ہسا یہِ انسان چھُ، یہِ ہسا چھُنہٕ آدم علیہ الصلوۃ والسلام سُنٛد اولاد، یہِ چھُ پٔنزِس پٮ۪ٹھ آمُت. اور تمہِ ساتہٕ یہِ چھُ کِتابن منٛز یِوان پرناوُن، یوٚتَس تامتھ نہٕ أمِس بچس ژٕ پانہٕ رٲچھ کرکھ. اور ییٚلہِ یہِ کالیج لیولہِ تامتھ واتان چھُ، اَمہِ پتہٕ چھُ أمۍ سُنٛد وَنُن آسان، یہِ چھُ دپان چھُ پتہٕ، ہے مےٚ کیاہ چھُ رۄب العالمین سٕنٛز ضروٗرت، بہٕ نِباو پنٕنۍ مسلہٕ پانے، بہٕ نِباو وۄنۍ پنٕنۍ مسلہٕ پانے. مگر أمِس چھِ آسان الحادٕ شروٗعات گٔمٕژ، الحاد چھُ آسان أمِس دٲخل گوٚمُت، اور آہستہ آہستہ پتہٕ چھِ یِم چیٖز أمِس دٲخل گژھان. اور ییٚمہِ ساتہٕ یہِ فتوا دِناو، ہے اِنسان چھُ بندرٕ سۭتۍ پٮ۪ٹھ آمُت، اور اَمہِ پتہٕ چھِ اتھ پٮ۪ٹھ تحقیٖق کران، اَمہِ پتہٕ چھِ اتھ پٮ۪ٹھ تیوٗتاہ تحقیٖق گژھان تاکہِ أسۍ ونو لوٗکن، دپوکھ ہے یہِ نسا چھُنہٕ یہِ انسان آدم علیہ الصلوۃ والسلام سُنٛد اولاد، حوا علیہ الصلوۃ والسلام سُنٛد اولاد. ییٚلہِ یِم اتھ چیٖزس منٛز گژھن نہ کامیاب، سانٮ۪ن بچن منٛز ترٛاوان یہِ چیٖز، نٔتیٖجہٕ واتہِ، یِم کرن نہ پتہٕ قۄرانس تہِ انکار. کیازِ قۄران چھُ بیان کران، لما خلق تو بی دی، مےٚ ہسا بنوو آدم علیہ الصلوۃ والسلام پنٕنیو دۄیو دستہِ اقدسو سۭتۍ، مےٚ چھُ آدم علیہ السلام بنوومُت پنٕنیو دۄیو دستہِ اقدسو سۭتۍ. اور ییٚلہِ یِم دپان ہے انسان چھُ یی نہٕ أمۍ سُنٛد اولاد، نٔتیٖجہٕ نیرِ اکھ وقت واتہِ، یِم کرن پتہٕ قۄرانس تہِ انکار، اور یِتھ پٲٹھۍ گژھان چھُ الحاد رۄب سٕنٛدِس وجوٗدس تہِ کران انکار. اور گۄڈنیُک علاج
یوس اس سوسائٹی مز کرن چ بہترین زمان چ تیار کرن ہمیشہ کوشش کرن شرک چ ساری کھوت بڑ من کر ام کھوت بڑ من کر چھن کہن چیز شرک نش لوک بچاون کنس معبود برحق سل بندگی کرن کنس معبود برحق سل عبادت کرن اور یت خاطر ربن پان چ قران مقدس اندر گواہی دسمسن شہید اللہ انہ لا الہ الا ہو شہید اللہ رب ذوالجلال چھ پان گواہ کہ رب سوائے چھن کہ معبود برحق بندگی تو عبادت یہ چھ صرف رب ذوالجلال سن حق سماجس سوسائٹی اندر یتس شرک آس گھن یتس رب سن حق خالق سن حق مخلوق اس دن آس گڑ تک چیز علاج کر گڑ ربس ست لک جوڑ یل ربس نش دور گھو یل ربس نش دور گھ سماج کھانا سوسائٹی سہ سوسائٹی تو سماج سہ برباد تب رب سن عقاب تک رب سن عذاب تہذ عمل برباد گھن تہذ عمل عکارت گھن ضائع گھن یت سماجس من شرک آس شرک ون شرک ون مساوات غیر اللہ باللہ من خصائص اللہ مساوات گو ہشر دن غیر اللہ دن ہشر باللہ اللہ تعالی ست من خصائص اللہ یم رب سن حق آسن یم خالق سن حق آسن تمہیں دکھ کمس مخلوق یل خالق سن حق مخلوق دکھ یل پن پان مخلوق پشراوک یل پن حاجت مخلوق بوٹ کن آسک دون ات سماجس تو ات سوسائٹی کت گھس رٹ ات سوسائٹی تو ات سماجس کت گھس حفاظت اور یہ ساری کھوت بڑ منکر چھ سو چھو یل رب ذوالجلالس شریک ٹھہراوک رب چھ پان امی گواہی دون ام پت فرمان ول ملائکہ ملائکہ تہ چھ یہ گواہی دون ربس سوائے چھ کانہہ معبود برحق کہین اور ام پت چھ عظیم کت و اولو العلم یم اہل علم چھنا یم راسخون فی العلم یمن اللہ سبحانہ و تعالی علمس اندر مضبوطی چھ عطا کرمژ یمن اللہ سبحانہ و تعالی علمس اندر قوت چھ عطا کرمژ یم جلتن علومن پہ نظر چھ تھوان تم کیا چھ لوکن ونان تم چھ ونان لوکن ربس سوائے چھن کانہہ معبود برحق یس لوکن ون ربس ورائے ہیکو تہ مخلوقس منگت ربس ورائے ہیکو تہ کلین منگت ربس ورائے ہیکو تہ کنین منگت یم لوکن یہ تربیت دن رب چھ تمن انکار کرن تم چھن اہل علم کہین اول العلم یم چھ یم علم وال چھ تم چھ لوکن ونان ربس سوائے چھن کانہہ معبود برحق اور دویم یس ربن پانہ دس گواہی یس ملائکو گواہی دس ات ملائکن ہنز گواہی س ربن پنہ گواہی س جوڑ علماء اظامن ہنز گواہی اتہ چھ ثابت گژھان علماء اظامن ہن شان تمن علماء اظامن ہن یم لوکن چھ ونان ربس سوائے چھن کانسی بندگی تہ عبادت جائز کی اور تہ وچھو شرکس پہ کوتاہ رد چھ آمت کرن بلکہ چھو سورہ انامس من اردہن پیغمبر تذکر یون کر رب چھ کرن اردہن پیغمبر تذکر فرماون و وہبنا لہ اساق و یعقوب کلن ہدینا و نوحن ہدینا من قبل ومن ذریتی داود و سلیمان و ایوب و یوسف و موسی و ہارون و کذالک نجزی المحسنین و زکریہ و یحییٰ و عیسیٰ و الیاس کل من الصالحین و اسماعیل و الیسع و یونس و لوط کلن فضلنا علی العالمین و من آبائهم و ذریاتهم و اخوانهم و اجتبیناهم و ہدیناهم الی صراط مستقیم ام پت یمن اردہن پیغمبر تذکر کرنے پت رب العالمین فرماون ولو اشرکو اگر یم اردہوے پیغمبر شرک کرن لہبت عنہم ما کانو یعملون یمن اردہونی پیغمبر عمل گسن اکارت زائت برباد
پیغمبر ما کرہن شرک تم گسان شرکس من مبتلا تم اس توحید دعوت دین خاطر آمت تم اس شرکس رد کرنے خاطر آمت مگر یہ اس پیغام یہ تا شرک کی ضلالت اس من مبتلا گچو یہ تا شرک کی بربادی من مبتلا گچو اور توے اس مسجد نبوی اندر اس پرناوان شیخ عبدالرزاق البدر حفظہ اللہ فرماون تو کت پوائنٹ تر عبادت اس میں شریک فکر فرمو کہ اذا وقعت السم في الطعام فسد الطعام كله فرمو اگر تو جس کھانس میں زہر رنیو فسد الطعام كله تو کھانے کے سوری زائی برباد اکار سو کھان کس کے یت کھان زہر اس رنیو ہوتا فرمو کہ اذا وقعت الشرك في العباده فسدت عبادته كله فرموك اگر عبادت اسم شرک رلیو فسدت عبادت کل ساری عبادت گج زائی ساری عبادت گج برباد اکارت گج تمن عملن چن کہ پھائد اگر تو سماج چھو یسن علاج کرو اگر تو پانن بہترین سماج چھو یسن بناون تیل چھو تیم خاطر تیم وسائل اپناون یمن وسائلن مز تمن علماء چھ دعوت دین یم علماء شرکس رد کرن یم توحید پیغام دن یم توحید دعوت دن یم سوتے نہ سربس کریم گچو یم سوتے سربس جڑو اور یہ گو یعنی اکدی اعتبار اکید کے اعتبار پنن ماحول بہتر کرن اور ماحول بہتر کرنے خاطر یو سائرنی دادن چھ علاج یو سائرنی دادن چھ دوا سو چھ قرآن مقدس قرآن مقدس چھ زہ بجہ بیماری کرمہ ذکر قرآن مقدس اندر چھ دون بجن بیمارن ہن تذکر اور یم دونوئی بیماری سانی سماجس مز سانی سوسائٹی مز لجمز چھ اکھ بیمار چھ فی قلوبہم مرضن فزادهم الله مرضا یہندن دلن من چھ دود اور یہ دود چھ بڑان یہ دود چھ بڑان یہ گو نفاقک دود شکوکن ہندو شبہاتن ہندو یہ چھ الہادک دود یہ چھ ظاہر آسی آک باطن آسی بیاک ظاہر آسی آک کتوان دلس مز آسی بربادی دلس مز آسی نفاق دلس مز آسی شرک جو زلالت بربادی ات بیمار تیشو قرآن ان کرمت علاج بیان بیاک بیمار کرد بیان سچ شہوت پرستی ہنس بیمار یس شہوت پرستی ہنس بیمار ونکر عروج اس پیٹل چھ شہوت پرستی ہنس بیمار اور ات شہوت پرستی ہنس بیمار متعلق یس یہ شہوت پرستی یہ بیمار رب ذوالجلال کر بیان یا نساء النبی لستن کاحد من النساء اے نبی اکرم صلی اللہ علیہ وسلم سدو گھر واجنو تھی چھو نا باقین ہند پہ باقین خواتین ہند پہ چھو نا تھی کی ان تکیتن تھی تھیو کھوچو رب العالمین فرمائے فلا تکدان بالقول فَيَتْمَ الَّذِي فِي قَلْبِهِ مَرَضٌ فرموک توی ازو نو پنن کتن مز مٹھاس تراون کی پنی آواز مز گشت مٹھاس تراون غیر محرمن تھی فَيَتْمَ الَّذِي فِي قَلْبِهِ مَرَضٌ یم سندس دلس دود آس ووتمت سما ہیکہ توہی پنی شہوت پرستی ہن شکار کرتا اور یہ چھو مخاطب چھ یوان نبی کریم صلی اللہ علیہ وسلم گھر واجن یم پاک باز خاتون آس اور یمن مز چھ عائشہ صدیقہ رضی اللہ تعالیٰ عنہ یم سن عزت چھ روچ اور یم سن عزت چھ روچ ہند اعلان ربن کر عرش مجید کو ربن کر تم سن برات آئے آسمان پر نازل کرن یہ سچ پاک باز خاتون عائشہ صدیقہ رضی اللہ تعالیٰ عنہ پاک باز خاتون یمن تہ آو ون
تُہۍ ترٛٲیزیو نہٕ پنٛنہِ آوازِ منٛز مِٹھاس. گوٚو مُخاطب آیہِ کَرنہٕ ساروی کھۄتہٕ پاک باز خاتوٗن اُمہات المومنین، مومنن ہِنٛز ماجہِ. اور أمِس کیٛاہ اوس اللہ تعالیٰ ہن عایشہ صدیٖقہ رضی اللہ تعالیٰ فہم دیُتمُت؟ اکھ شخصا آو ییٚمِس نِفاقٕچ ضلالت ٲس لٔجمٕژ، ییٚمِس نِفاق سۭتۍ دِل اوس آلوٗدٕ گوٚمُت. أم المومنین عایشہ صدیٖقہ رضی اللہ تعالیٰ عنہ حظ کران بیان، بہٕ چھُسو تہٕ ژٕ پنٕنۍ موج مانان؟ وٕچھو جواب کیٛاہ دیُت عایشہ صدیٖقہ رضی اللہ تعالیٰ عنہ بہتریٖن. فرمٲیِس بہٕ کَتہِ چھَسَے ژےٚ موج، یہِ چھِ حقیٖقت، بہٕ چھَس أم المومنین، بہٕ چھَس مومنن ہِنٛز موج، چٲنۍ موج کَتہِ گٔیَس بہٕ پانہٕ؟ ژےٚ نَے چھَسَے بہٕ موج، مگر موج چھَس بہٕ کٕنان، بہٕ چھَس مومنن ہِنٛز موج. یہِ اوس أمِس اللہ تعالیٰ ہن فہم تہٕ فراست فہم کوٚرمُت عطا. اور ساروی کھۄتہٕ بہتریٖن میتھمیٹِشَن ٲس عایشہ صدیٖقہ رضی اللہ تعالیٰ عنہا. اور یہِ اوس مُخاطب آیہِ کرنہٕ ازواجہِ مُطاہرات، مگر عموٗمی حُکُم چھُ یہِ سارنٕے. مُخاطب آیہِ تِم کرنہٕ، مگر یہِ چھُ تمام خواتیٖنن حُکُم، غیر محرمن تھی ٲسۍزیو نہٕ پنٕنہِ آوازِ منٛز مِٹھاس ترٛاوان. مسلہٕ کیٛاہ گژھِ؟ مسلہٕ گژھِ ییٚمہِ سٕنٛدِس دِلس منٛز یہِ دود آسہِ ووٚتھمُت، سُہ ہیٚکہِ تۄہہِ پنٕنہِ شہوت پرستی ہُنٛد شِکار کٔرِتھ. وۄنۍ چھِ یِم دۄنوَے بٮ۪مارِ، یِم چھِ سماجس منٛز لجمٕژ، یِمن کِتھ پٲٹھۍ کرو علاج؟ یِمن دۄنوٕنی یُس علاج آو بیان کرنہٕ، فرمو ربِ ذوالجلالن وننزل من القرآن ما هو شفاء ورحمة للمؤمنين، فرمووُکھ یہِ قۄرانہِ مُقدس کوٚر اَسہِ تۄہہِ کُن نٲزِل، یہِ چھُ تۄہہِ خٲطرٕ شفا، یہِ قۄرانہِ مُقدس چھُ تۄہہِ خٲطرٕ شِفا. یۄس تہِ بٮ۪مٲرۍ آسہِ، شکوٗکن ہٕنٛز بٮ۪مٲرۍ، شُبہاتن ہٕنٛز بٮ۪مٲرۍ، تَتھ بٮ۪مارِ خٲطرٕ یہِ ہسا چھُ مےٚ تۄہہِ خٲطرٕ یہِ قۄرانہِ مُقدس تَمیُک علاج کوٚرمُت بیان. گوٚو سوسایٹی تہٕ سماج چھُ بہتر بناوُن، تیٚلہِ کیٛاہ چھُ کرُن؟ تیٚلہِ چھُ قۄرانہِ مُقدسُک فہم کرُن حٲصِل، تیٚلہِ چھُ قۄرانہِ مُقدسُک علم کرُن حٲصِل، تیٚلہِ چھُ نبی کریٖم صلی اللہ علیہ وسلم سٕنٛدۍ سُنتہِ مُبارکُک علم حٲصِل کرُن. اور دوٚیِم فرمووُکھ علاج، شہوت پرستی ہِنٛدۍ بٮ۪مارِ علاج، فرمووُکھ اُتلُ ما اوحی الیک من الکتاب واقم الصلاۃ ان الصلاۃ تنہی عن الفحشاء والمنکر. تَمہِ کِتابہِ ہِنٛز، تَمہِ وحی ہِنٛز کٔرِو تِلاوت یۄس تۄہہِ کُن نٲزِل آیہِ کَرنہٕ، بیٚیہِ کٔرِو نٮ۪ماز قٲیِم. اَکھ گوٚو کُنہِ ساتہٕ پَرَکھ، کُنہِ ساتہٕ پَرَکھ نہٕ، تَتھ چھِنہٕ وَنان قٲیِم کَرُن، یہِ گوٚو اَکھ مَسلہٕ. دوٚیِم، ییٚلہِ ژٕ نٮ۪ماز پَرَکھ، یہِ نٮ۪ماز چھے ژےٚ واجِباتو سۭتۍ پَرٕنۍ، اَرکانو سۭتۍ پَرٕنۍ، فَرایِضو سۭتۍ پَرٕنۍ، تیٚلہِ بَنہِ ییٚلہِ ژٕ یہِ چیٖز کَرَکھ اَقِمِ صلاح، ییٚلہِ ژٕ نٮ۪ماز کَرَکھ قٲیِم، اِن صلاتا تنہا عنِ الفحشائی والمنکر، تیٚلہِ بَچایی ژےٚ کَمہِ نِش؟ مُنکَرو نِش تہِ تہٕ فحشاتو نِش. گوٚو اگر تۄہہِ پنٛنِس سماجَس، پنٛنہِ سوسایٹی چھُ علاج کَرُن، تیٚلہِ چھُ نٮ۪مازَن ہٕنٛز پابنٛدی کَرٕنۍ، نٮ۪مازَن ہٕنٛز پابنٛدی کَرٕنۍ. ییٚلہِ تُہۍ نٮ۪مازَن ہٕنٛز پابنٛدی کٔرِو، أمِس اِنسانَس منٛز چھِ بے حیٲیی دوٗر گژھان، أمِس منٛز چھِ مُنکر کامہِ دوٗر گژھان. ییٚلہِ یہِ وضوٗ چھُ کَران، وضوٗ کَرنہٕ سۭتۍ چھُ گۄناہ چھَلنہٕ یِوان، ییٚلہِ یہِ نٮ۪ماز چھُ پَران، نٮ۪ماز پَرنہٕ سۭتۍ چھِ لۄکٕٹۍ لۄکٕٹۍ گۄناہ معاف سَپدان. اور پَتہٕ چھُ ییٚلہِ یہِ مسجِد ژاو نہ، مسجِد منٛز چھِ عموٗمَن رٔتی لُکھ یِوان، ییٚلہِ یہِ مسجِد ژاو، مسجِد منٛز چھِ عموٗمَن رٔتی لُکھ یِوان، أمِس چھِ رٔتٮ۪ن لُکَن ہٕنٛز صحبت اختیار گژھان، یہِ چھُ رٔتٮ۪ن لُکَن سۭتۍ وۄتھان تہٕ بیٚہوان. اور نٔتیٖجہٕ کیٛاہ چھُ نیران؟ یہِ چھُ اَمہِ سۭتۍ پَتہٕ صالح بَنان. اور بیٚیہِ یِم بٮ۪مارِ سماجَس اَندَر تہٕ سوسایٹی اَندَر پھٔہلیمژٕ چھِ، تِمَن منٛز چھِ بٔڑ اَکھ بٮ۪مٲرۍ، أسۍ چھِ أکِس اَکھ سٕنٛدِس عزتَس پَتہٕ لٔگمٕتۍ، اَمہِ سۭتۍ چھُ سماج تباہ گژھان، اَمہِ سۭتۍ چھِ عداوت پھٔہلان، اَمہِ سۭتۍ چھِ قدوٗرت پھٔہلان.
امس چن نفرت پھلن اور توی یوس شرک پت ساری کھت زیادہ وعید آمت قتلس متعلق شرک کرنے پت قرآنس من ساری کھت زیادہ وعید قتلس پہ اور تم پت ساری کھت وعید بوزن آمت سہ غیبت پہ آمت بوزن غیبت پہ اور وعید کیا خطرناک رب ذل جلال فرماون فرمان ولا یغتبعضکم بعضا ایحب احدکم ان یاکل لحم اخیه میتا اکس اکسل غیبت ما کریو کیا تہی من کریا کا پسند پنس مودمتس بھائی سن ماز کھیون یس انسان سن گڈ ماز کھی نا انسان سن ماز کھی سہ درندہ سہ شکل انسان مگر حقیقت مجھ سہ انسان ون یس پنس مودمتس بھائی سن ماز کھیون پسند کر سہ درند سند کھت بت توے ون رب العالمین کی انسان اولائک کل انام بل ہم اضل کی انسان تم چاروائے ہند کھت بتر آز چاروائے ہم چھنا تمن یس کام شام دن تم درندوں کھت بتر آمہ قسم انسان چاروائے ہند کھت بتر مگر رب فرما فکر تمو تھی نا کرو نی پسند اور تیل کس پہ کر انسان پسند پنس مسلمان بھائی سن عزت گراؤن سماجس مز یس قدورت پھلن یس نفرت پھلن تت اچھن پنن زبان راچ کر خبر کتیا رشتہ گئی منقطع بچن دون ہند رشتہ گئی منقطع محبت پان ون محبت اس مگر زبان کرک نا راچ خبر کتیا گھر خاندان گئی وجاڑ سبب بنو زبان کرک نا راچ اک سند کت بیس بی سند کت بیس یہ سوچانی ام سی ما گر ام سن عزت نبی اکرم صلی اللہ علیہ وسلم کور بیان المومن مرآت المومن کس تعلیمات کت پہ ہیکو بہترین پن سماج بنائت کس عظیم تعلیمات فرموک مومن چھ مومنس خاطر آسان شیش آئینہ چھ شیش آسان یل ژے شیشس بوٹ کن کھڑا چھک نہ گژھان ام پتہ چھ ژے شیش ونان دپان چھ ٹوٹ چھ نہ سیود کیں ریش چھ نہ سیود کیں ژٕ چھک یہ سورے چھک ریش کران ٹھیک ٹوٹ چھک کران ٹھیک پلو چھک تھاون سیود مگر یہ شیش چھ سو چیز چھ نہ ژے باقین مز پھلاوان یہ چھ نہ باقین تامت ژے یہ واتناون چانی نقص چانی کمی یہ چھ ژے ونان دپان چھ یتس چھ یہ کرن مگر لکن مجھ پھلاوان کیا تعلیمات کیا عظیم تعلیمات مومن چھ مومنس خاطر شیش مومن کیا چھ مومن چھ مومنس ونان کن ساتن یتس گو یہ غلط مگر لکن مجھ چھس نہ برباد کرن لکن مجھ چھس نہ ذلیل کرن لکن مجھ چھس نہ عزت گراون بلکہ چھس ونان یتس گو یہ غلط پنس جائے چھس ونان یم نش باد یہ چھ ٹھیک یہ چھ نہ رت چیز مگر لکن مجھ چھس نہ اعلان کرن کی نبی اکرم صلی اللہ علیہ وسلم کور بیان المسلم اخ المسلم مسلمان چھ مسلمان سن بوئے آسان لا یظلمہ مسلمان چھ مسلمانس پہ ظلم کران کی اگر بہترین سماج چھ نہ بناون بہترین سوسائٹی چھ بناون ظلم نش بچو ان الظلم ظلمات یوم القیامہ ظلم آسی قیامت کی دو انگٹ قیامت کی دو آسی انگٹ اور فرموک مظلوم اتقو دعوت المظلوم مظلوم سن بد دعانش بچو ولو کان کافرا اگر کافر تے آسی اگر کافر تے بد دعا کری نا کس کافر یس مظلوم آس یمس کافرس پہ ظلم آست ثے کورمت ثہ وچھاس یس عظیم تعلیمات چھا کن جائے کافرس اگر ثے ظلم کورت اگر سہ مظلوم ثے بد دعا کافر تہ آسی اگر سہ تہ بد دعا کری سہ بد دعا تہند کری نہ رب ذل جلال رد کی سہ چھا دپان یہ چھ کافر تہ ول امہ سند مال کھیم
سُہ چھُکھا دَپان یہِ چھُ کٲفِر تہٕ أمِس سَتاو أمِس دِ أمِس دِم تکلیٖف اگر ژےٚ ناحق کٲنٛسہِ کٲفرَس تکلیٖف دیُت یُس مظلوٗم ییٚمِس پٮ۪ٹھ ژےٚ ظُلم کوٚرُتھ اگر سُہ تہِ ژےٚ بد دُعا کَرِ اَتہِ چھَنہٕ کَتھٕے اگر ژےٚ مومِن کانٛہہ بد دُعا کَرِ مُسلمان کَرِ بد دُعا ظُلمہٕ نِش بٔچِو مُسلمان چھُ مُسلمان سُنٛد بوے آسان یِم چھِنہٕ أکِس اکھ ظُلم کَران کینٛہہ وَلا یَکھ ظُلُہُ یِم چھِنہٕ أکِس اکھ دھوکہٕ دِوان کینٛہہ اور یُس دھوکہٕ چھُنہ وٕنکٮ۪ن کِس زمانَس اَندَر دِوان تٔمِس چھُ پَنُن پان باسان بہٕ ہَسا چھُس چالاک تٔمِس چھُ پَنُن پان باسان بہٕ چھُس ڈِپلومیٹِک مےٚ ہَسا چھِ ٹرٛکہٕ تَگان مےٚ چھِ چالہٕ بٲزی تَگان مُسلمان چھُ مُسلمان سُنٛد بوے آسان یہِ چھُنہٕ مُسلمانَس دھوکہٕ دِوان کینٛہہ وَلا یَکھ دِبہٕ ہوٗ یہِ چھُنہٕ تٔمِس اَپُز وَنان یہِ چھُنہٕ اَپُز وَنان مُسلمان چھُ مُسلمانَس پوٚز وَنان اگر تٔمِس پانَس نۄقصان تہِ گژھِ تۄہہِ چھا معلوٗم اِنڈونیشیاہَس منٛز چھُ وٕنکیٚنَس ساروی کھۄتہٕ زیادٕ مُسلمان تَتہِ کِتھ پٲٹھۍ اِسلام پھٲلیومُت کُنہِ جایہِ چھُنہٕ تاریٖخَس منٛز لیکھِتھ کہِ کانٛہہ مُسلمانَن ہُنٛد لشکر چھُ آمُت اِنڈونیشیا اور پَتہٕ چھِ تِمو تَتہِ یعنی تَتہِ جہاد کوٚرمُت پَتہٕ چھِ اِنڈونیشیاہَس منٛز مُسلمان بَنیمٕتۍ اِنڈونیشیاہَس منٛز چھُ اَکٕے سبب بَنیومُت مُسلمان بَننَس یِم یِم عربٕکۍ تاجِر چھِ ٲسۍمٕتۍ عربٕکۍ تاجِر چھِ ٲسۍمٕتۍ اِنڈونیشیا یِوان تِجارت کَرنہٕ خٲطرٕ مگر تِہُنٛد اَمانَتھ وٕچھِتھ تِہِنٛز اَمانَت دٲری وٕچھِتھ ییٚتٮ۪س تِمَن مُمکِن تہِ اوس تَتٮ۪س ہیٚکہِ ہن خیانت کٔرِتھ تِہِنٛز اَمانَت دٲری وٕچھِتھ تِمو چھُ اِسلام قبوٗل کوٚرمُت ہے یِم ہَسا چھِ واقعی کَتھ تانۍ تہِ تَتھ دیٖنَس پٮ۪ٹھ عمل کَران یُس یِژھ تربیت چھِ یِمَن کَران یِم نَے چھِنہٕ خیانتٕے کَران اَتہِ نَے چھُ یِمَن منٛز خیانتُک ناوٕے کُنہِ تِہِنٛزِ اَمانَت دٲری سۭتۍ چھُ تِمو اِسلام کوٚرمُت قبوٗل اور آز چھِ أسۍ بیٚیِس خیانت کَران تَتھ چھِ أسۍ سَمجان أسۍ چھِ چالاک وَلا یَحقِرُہُ مُسلمان چھُنہٕ مُسلمانَس حقیٖر سَمجان یہِ کوٗتاہ تہِ بُلنٛد آسہِ تہِ ٲسۍ نبی کریٖم صلی اللہ علیہ وسلم یِم آدم علیہ صلاتُ وَسلام تَمام اولادَن ٲسۍ زِٹھۍ مگر تِم ٲسۍ فرماوان لا تُفَضِّلُوا بَیْنَ الأَنبِیَاءِ اَنبِیاہَن مہ دِیِو بیٚیہِ أکِس نبِیَس مہ دِیِو بیٚیِس نبِیَس پٮ۪ٹھ فضیٖلت یہِ اوس نبی کریٖم صلی اللہ علیہ وسلم سُنٛد تَوازُ اور بٔلکہِ فرموُکھ لا تُفَضِّلُونِی عَلیٰ یوٗنُس اِبْنِ مَتَّى مےٚ مہٕ دِیِو یوٗنُس اِبْنِ مَتَّاہَس پٮ۪ٹھ تہِ فضیٖلت کِہیٖنۍ حالانکہِ نبی کریٖم صلی اللہ علیہ وسلم ٲس تِمن پٮ۪ٹھ فضیٖلت مگر یہِ اوس نبی کریٖم صلی اللہ علیہ وسلم سُنٛد تَوازُ اور دوٚیِم چھُ علماء کَران بیان فرمان اَتھ منٛز ہسا اوس کہِ کانٛہہ نبی گژھِ نہٕ حقیٖر زانُن کٲنٛسہِ کٲنٛسہِ نبِیَس منٛز گژھِ نہٕ لُکُت ژارُن کینٛہہ کٲنٛسہِ نبِیَس منٛز گژھِ نہٕ کٔمی ژارٕنۍ کِہیٖنۍ کہِ أمِس منٛز ہسا چھُ یِنُک کُس یہِ کٔمی چھِ یہِ اوس نبی کریٖم صلی اللہ علیہ وسلم طریٖقہٕ کوٗتاہ تہِ اِنسان بُلندی پٮ۪ٹھ واتہِ نہ توتہِ چھُ حقیٖر چھُنہ توتہِ حقیٖرٕے یا یوٗہن ناسو انتم الفقراء الى الله اے لوٗکو تُہۍ چھِو سٲری رۄب سٕنٛدِس دربارَس اندر فقیٖر واللہ هو الغنی الحمید غنی بے نیاز سُہ چھُ صرف رۄبِ ذوال جلال اَسہِ کوٗتاہ تہِ بُلندی پٮ۪ٹھ کھسو اَسہِ کوٗتاہ تہِ مقام یی دِنہٕ مگر أسۍ چھِ توتہِ فقیٖر تہٕ محتاج أسۍ چھِ بیٚیہِ سٕنٛدۍ محتاج أسۍ چھِ رۄبہٕ سٕنٛدۍ محتاج مگر رۄب چھُنہٕ کٲنٛسہِ ہُنٛد محتاج رۄبُ العالمیٖن چھُ بے نیاز رۄبُ العالمیٖن چھُ غنی اور بہٕ کَرٕ واریاہ وقت نیوٗ مےٚ تُہُنٛد بہٕ کَرٕ ٲخری حدیٖث مُبارک بیان تہٕ اِنشاء اللہ تٔتھۍ سۭتۍ کَرٕ بہٕ اِختِتام مےٚ ووٚن گۄڈَے یہِ چھُ واریاہ طویٖل موضوٗع کہِ سماجَس کِتھ پٲٹھۍ کَرو علاج مےٚ کٔر کوٗشِش کینٛہہ چیٖز مُختصر بیان کَرنَس یَتھ اَندَر یُس مےٚ اِبتِداہَس اَندَر یہِ حدیٖث کوٚر بیان سُہ چھُ یہِ حدیٖث اَن ابی ہُریرہ رضی اللہ تعالیٰ عن ابو ہُریرہ رضی اللہ تعالیٰ عنہ چھُ حدیث مُبارک کرامی ان رسول اللہ صلی اللہ علیہ وسلم قال رسول اللہ صلی اللہ علیہ وسلم فرمو اتدرون من المفلس تۄہہِ چھُوا معلوٗم مُفلِس کُس گوٚو مُفلِس کٔمِس چھِ وَنان قالوا المفلس فینا من لا درہم له ولا متاع اَسہِ منٛز گوٚو مُفلِس سُہ ییٚمِس نہٕ مالہٕ متاع آسہِ کینٛہہ مال آسٮ۪س نہٕ کِہیٖنۍ پرٛاپَرٹی آسہِ نہٕ جایداد آسہِ نہٕ مالٕے آسٮ۪س نہٕ سُہ ہسا گوٚو مُفلِس فرمو نبی اکرم صلی اللہ علیہ وسلم
فقال إن المفلس من أمتي يأتي يوم القيامة بصلاة وصيام وزكاة. فرموك من أمتك مفلس غصو يوس قيامة كدوية نماز هت تبعث نماز بجمة وصيام روز هتي روز درتي عيس روز متن وزكاة بي زكاة زكاة أدا كرن مولتي عيس زكاة عيس أدا كرن مول. فرموك وياتي قد شتم هذا وقد فهذا مگر پھلوئن ساسن گالی گلوج کرمت بدرت ورمت تمسز غیبت کرمت تمسز مال کمت تمس پر ظلم کرمت تمسز بیر ڈالمت یم چیز آسن کرمت یم آسن سویت انمیت فرماون فیوتا هادا من حسناتی فرماون ایمی شخصس یمسز ایم غیبت اس کرمت یمسز مال اوسن کمت یمس پر ظلم اوسن کرمت یمس پر زیادتی اوسن کرمت ایمسز ایم نیکی حاسا یم روز یم نماز یہ ماسا یل کمس دین یمس پٹھن ہم ظلم تو زیادتی اس کرمت فرماون وهذا من حسناته فان فنيت حسناته قبل ان يقضى ما عليه. فرماون یل ہمسن حسنات مکلن نیکی مکلے روز مکلے نماز مکلو صدقہ خیرات مکلو فرماون ایم بت کیا یہ کرن قبل ان يقضى ما عليه ون گو نسل حل وڑین ہند بقایات فرمان اقیدا من خطا یاہم ام پہ تہند گناہ تلن اقیدا من خطا یاہم تہند گناہ ان تلن پہ تری حت علیہ تم امس پہ تر نیکی یل مکلنس ام پہ نیکی مکلے ون امس امس روزن ون نیکی کن ون ہوز برائی ہز خطا ہز منکر ان تلن تم ان ومس پہ تر امس پہ ان تر مت تری حت پھر نار تمہ پہ نارس تر اگر تھی سماج چھو بہتر بناؤ سوسائٹی چھو بہتر بناؤ تیل ضرورت اس گھو اکس عزت کرن ول بن اس گھو نا اکس اکس غیبت کرن کی اس گھو اکس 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 محبت کرن اس گھ پان ون مائ تو محبت آس اس گھو نا اکس اکس دشمن بن اس گھ پان ون تعلقات آن اس گھو خرچن کامین من اکس اک مدد کرن تعاون کرن تیل ہیکو اس پن سماج بہتر بنائت. اقول قولی استغفر اللہ لی ولکم ولی سائر المسلمین. نماز کس بجے ٹائم گو علاوہ اخ آیت ون بہ مے ونو بہ ون پتہ گو مشرب آیت یس مے ون کہ قرآن من دم ساری کھت زیادہ بڑ وعید یعنی ایک شرک پتہ سچ قتلس قتل کر اور یہ کیا وون مے قتل یہ ون کس تج تلوار تو سہ کور قتل اس یمو نشیلی انجیکشنو سک ذریعہ چھ بنان سبب چھ بنان پتہ ام سن قتل گھن یا کور ام قتل کھان یا یہ پان پتہ ام سی مران ث بنو ہے سبب رب العالمین فرمان ومن یقتل مومنا متعمدا فجزاؤه جہنم. فرمان یم کان مومن زانت مانت قتل کر فجزاؤه جہنم تم سن جزا جہنم خالدا فیا سہ روز ہمیشہ ہمیشہ چس مراد طویل وقت تامت روز کت مز جہنمس مز خالدا فیہا و غضب اللہ علیہ اللہ سبحانہ و تعالیٰ گژھِ تٔمِس پٮ۪ٹھ غضبناک ولعنہ اور تٔمِس پٮ۪ٹھ چھِ رۄبہٕ سٕنٛز لعنت و اعد لہ عذابا عظیما اور تٔمِس خٲطرٕ چھُ دردناک عذاب آمُت بوزناونہٕ. پانٛژھ وعید چھِ أکسٕے آیتَس منٛز یُس کٲنٛسہِ ہُنٛد قتل کَرِ اور وۄنۍ چھُنہٕ قتل اَکھ گوٚو زٲنِتھ مٲنِتھ قتل بیٚیِس چھِ وَنان شبہ العمد. شبہ العمد گوٚو أمۍ کَریو نہٕ یہِ زٲنِتھ مٲنِتھ قتل مگر یہِ بَنیو زٲنِتھ مٲنِتھ قتلَس ہیوٗ تَتھ چھِ وَنان شبہ العمد یعنی یہِ بَنیو زٲنِتھ مٲنِتھ قتلَس ہیوٗوٕے اور سُہ تہِ چھُ أتھۍ زٲنِتھ مٲنِتھ قتلَس منٛز شٲمِل. مثلاً کٲنٛسہِ شخصَن تُل تیُتھ کانٛہہ ہتھیارا اَمہِ پَتہٕ اوس أمِس ذہنَس منٛز بہٕ کَرَن نہٕ یہِ قتل مگر دَب ژھُننَس اَمکُے یہِ موٗد اَمہِ سۭتۍ یہِ دَپہِ پَتہٕ دَپے مےٚ نَسا اوس نہٕ غرض مقصد اوسُم نہٕ قتل کَرنَس
اتھ چھِ ونان شبہ العمد، یہِ گوٚو برابر زٲنِتھ مٲنِتھ قتلس برابر. یِتھٕے پٲٹھۍ چھُ یُس ژٕ نشیلی یِم اِنجکشن سپلاے چھُکھ کران، یُس سُہ سبب چھُکھ بنان، یُس سُہ سبب چھُکھ بنان امہِ کہِ ذٔریعہٕ یِم تہِ قتل گژھن، یِمن ہُنٛد گرٕ وُجاڑ گژھن، تباہ گژھن، تمیُک ذمہٕ دار چھُ سُہ انسان یُس اتھ منٛز مدد چھُ کران. اقول قولی استغفر اللہ لی ولکم وللسائر المسلمین. یِم الحمدللہ یہِ چھُ اکھ رُت جذبہٕ اسہِ یتھ انتظامیہس یا حلقس یا یوٗنِٹ سطحس پٮ۪ٹھ یۄس محنت چھِ گژھان، اللہ سبحانہ تعالیٰ کٔرِن یِمن یہِ قبوٗل. اور یِم چھِ یژھان کہِ أسۍ ہسا کرو یہِ تعلیٖمی پروگرام گوٚژھ مسلسل روزُن، تعلیٖمی پروگرام مسلسل، ییٚتہِ اسہِ تربیت یی، ییٚتہِ سانٮ۪ن بچن تِہنٛدِس عزتس گژھِ رٲچھ، ییٚتہِ سانٮ۪ن بچن امہِ یِمو بُرٕ صحبتو نِش بچن، تِمن گژھِ تربیت. اور تمہِ خٲطرٕ چھُ یہِ سون یُس یہِ حلقہٕ چھُ، یوٗنِٹ چھُ، مسجد انتظامیہ چھُ، یا تحصیل سطحس پٮ۪ٹھ یا مرکزی سطحس پٮ۪ٹھ یۄس محنت چھِ گژھان، یِمو تہِ چھُ یوٚژھمُت کہِ أسۍ کرہاو یہِ تعلیٖم پروگرام مسلسل تھاوہاو جٲری. اتھ خٲطرٕ چھُ مال تہِ درکار، کیازِ یہِ چھِ ضروٗرت، یہِ چھِ نیٖڈ یہِ مال، اس لیے برپوٗر کٔرِو تعاوُن تاکہِ یُس یہِ تعلیٖمی پروگرام یہِ گژھِ مسلسل جٲری روزُن، ییٚمہِ سۭتۍ سانٮ۪ن بچن تربیت گژھِ، اسہِ گژھِ پانس تربیت انفرٲدی سطحس پٮ۪ٹھ، اجتمٲعی سطحس پٮ۪ٹھ. رب العالمیٖنس منٛگو، اے رب ذوالجلالہ، یُس یہِ چراغ چھُ ییٚتٮ۪س روشن گوٚمُت، رب العالمیٖن ییٚمِچ روشنی واتناو دوٗر دوٗر. رب العالمیٖنہ منٛگان چھِ، رب العالمیٖنہ یِمو یہِ اجتماع مُنعقد کوٚر، یہِ پروگرام مُنعقد کوٚر، رب العالمیٖنہ یہِ کَرُکھ پنٛنِس دربارس انٛدر قبوٗل، رب العالمیٖنہ یہِ کَر پنٛنِس دربارس انٛدر قبوٗل، رب العالمیٖنہ یہِ تہِ کینٛہہ صحیح کوٚر بیان، رب العالمیٖنہ منٛگان چھِ تَتھ پٮ۪ٹھ تہِ عمل کَرنُک توفیٖق. رب العالمیٖنَس غلطی گٔے، خطا گوٚو، رب العالمیٖنہ سُہ چھُ شیطان سٕنٛدِ طرفہٕ، رب العالمیٖنہ سُہ کَر درگُزر، رب العالمیٖنہ تَتھ دِ معٲفی، رب العالمیٖنہ سُہ کَر درگُزر. رب العالمیٖنہ منٛگان چھِ یَتھ جماعتَس اَنٛدر بیمار، رب العالمیٖن شِفا یٲجِل کَر عطا، رب العالمیٖنہ شِفا یاب کَر، رب العالمیٖنہ کورِ مانن کَر پردٕ پوٗشی، رب العالمیٖنہ نوجوانن کَر حیی زِن عطا، رب العالمیٖنہ سانٮ۪ن ماجن بیٚیہِ عزتس تہٕ عصمتس کَر رٲچھ، رب العالمیٖنہ کورِ مانن کَر پردٕ پوٗشی، رب العالمیٖنہ نوجوانن کَر حیی زیٖنت عطا. رب العالمیٖنہ منٛگان چھِ، رب العالمیٖنہ یَتھ جماعتَس أمِس جٲیِز حاجت، رب العالمیٖنہ سُہ کَرُکھ عطا، رب العالمیٖنہ کورِ مالٮ۪ن کَر پردٕ پوٗشی، رب العالمیٖن نوجوانن کَر حیی زیٖنہٕ عطا، رب العالمیٖنہ نوجوانن کَر حیی زیٖنہٕ عطا، رب العالمیٖن سٲنِس مالَس کَر برکت، رب العالمیٖنہ سٲنِس تِجارتَس کَر برکت، رب العالمیٖن یِمن اولاد، اولادِ صالح کَرُکھ عطا، اولادِن أریٖنہ کَرُکھ عطا. رب العالمیٖنہ منٛگان چھِ، یِمن اولاد چھِ سوٗزمٕتۍ، رب العالمیٖن تِمن کَر رٲچھ، رب العالمیٖن تِمن کَر حِفاظت، رب العالمیٖن تِمن کَر رٲچھ، رب العالمیٖن تِمن کَر حِفاظت. رب العالمیٖن کٔشیٖر کَر امن امان عطا، رب العالمیٖن کٔشیٖر امنُک بہار، رب العالمیٖن کٔشیٖر بچاوُن مُشکِلاتو نِش، پریشٲنیو نِش، مصایبو نِش. اقول قولی استغفر اللہ لی ولکم وللسائر المسلمین.